علیکم، سُمی ہٕنٛدِس کشمیٖری کِچنَس تہٕ گاڈنَس منٛز تُہُنٛد وٮ۪لکَم۔ آز ہاوٕ بہٕ تۄہہِ پَنٕنۍ گَملہٕ، یِمَن منٛز کیٛاہ کیٛاہ چھِ۔ یُس یہِ کُل چھِ، یَتھ چھِ وَنان جٔرینِیَم۔ اَتھ چھِ زٕ قٕسٕم، سٮ۪نٹِڈ جٔرینِیَم تہٕ بیٚیہِ سیوٚد جٔرینِیَم، بیٚیہِ آیوی جٔرینِیَم۔ یہِ چھِ آیوی جٔرینِیَم، اَتھ چھِ لَنٛجہِ نیران بۄن تام تہٕ اَتھ چھِ نیران پِنٛک پوش۔ یہِ وٕچھِو تُہۍ، اَتھ چھِ یہِ بۄن کُن گژھان اَتھ لَنٛجہِ تہٕ یہِ نیران اَسہِ پِنٛک پوش۔ یہِ چھِ سیوٚد جٔرینِیَم۔ اَتھ چھِ نیران سُہ وۄزُل پوش، تۄہہِ آسِوٕ وٕچھمُت۔ یِم لیٚدٕر پَنہٕ ؤتھٕر گژھن اَتھ سۭتۍ سۭتۍ ژَٹٕنۍ۔ یہِ گوٚو جٔلی، اَتھ چھِ وَنان جٔلی۔ تہٕ اَتھ منٛز چھِ آسان آب واریاہ، اَتھ گژھِ نہٕ زیادٕ آب ترٛاوُن جٔلیَس کینٛہہ۔ تہٕ یہِ ہوومو مےٚ تۄہہِ آیوی جٔرینِیَم، یہِ ہوومو تۄہہِ سیوٚد جٔرینِیَم، یہِ ہوومو تۄہہِ جٔلی۔ یہِ چھِ بیٛاکھ جٔرینِیَم، یہِ تہِ چھُ رٮ۪ڈ کَلَر، یہِ تہِ چھُ سیوٚد جٔرینِیَم۔ یہِ وٕچھِو تُہۍ۔ یِم ٲسۍ مےٚ وَندَس تھٲومٕتۍ تاپَس۔ یہِ وٕچھِو تُہۍ۔ یہِ چھِ آیوی جٔرینِیَم، اَتھ تہِ چھِ لَنٛجہِ نیران۔ یہِ چھِ آیوی جٔرینِیَم۔ تہٕ یہِ چھِ سالویا کُل، وۄزُل پوش اَتھ چھِ نیران۔ یہِ وٕچھِو، مےٚ ٲس لٔگمٕژ اَمِچ کَٹِنٛگ تہٕ ماشاء اللہ، یہِ کھوٚت، یہِ وٕچھِو تُہۍ۔ تہٕ یہِ چھِ ڈیلیا یَتھ منٛز، یُس یہِ ہوٚکھمُت چھُ، اَتھ چھِ مۄنٛجہِ تہٕ اَتھ نیرِ اِنشاء اللہ ڈیلیا پوش رٮ۪تہٕ کالَس۔ یہِ چھِ بِگونیا تہٕ اَتھ کَرٕ بہٕ اِنشاء اللہ، ترٛاوَس وۄنۍ سَگ وَگ ہُہ یہِ، کیٛازِ وۄنۍ لوٚگ اَسہِ چِلَے کَلان مۄکلیو، وۄنۍ لوٚگ رٮ۪تہٕ کول یِنہِ۔ یُس یہِ کُل چھُ، یہِ چھِ وَنان اَتھ ساونی۔ یہِ چھُ پوشہٕ کُل، یہِ چھُ پانَے کھوٚتمُت تہٕ پَتہٕ بوٚر مےٚ یہِ کَتھ منٛز؟ گَملَس منٛز۔ یہِ وٕچھِو تُہۍ جٔرینِیَم۔ یہِ چھُ ڈاینتھَس، اَتھ تہِ چھِ یِم لیٚدٕرۍ پَنہٕ ؤتھٕر ژَٹٕنۍ تہٕ وۄنۍ یہِ چھُ ٹھیٖک کَرُن۔ تہٕ یُس یہِ چھُ، یہِ چھِ پیٖس لِلی۔ یہِ وٕچھِو اَتھ کۭتیٛاہ پَنہٕ ؤتھٕر چھِ بٔڑۍ۔ یہِ وٕچھِو تُہۍ کۭتیٛاہ اَتھ پَنہٕ ؤتھٕر چھِ۔ اَتھ چھِ وَنان پیٖس لِلی، اَتھ چھِ نیران سفید پوش۔ یہِ وٕچھِو تُہۍ، اَکہِ پھِرِ أنِو تُہۍ، پَتہٕ چھِ یہِ پانَے کھَسان۔ مطلب، مےٚ تھوٚمُت چھُ یہِ گَملَس منٛز۔ یہِ ہیٚکِو تُہۍ زٔمیٖنَس منٛز تہِ تھٲیِتھ۔ یہِ وٕچھِو تُہۍ پیٖس لِلی۔ ماشاء اللہ۔ تہٕ یہِ چھِ وایِٹ جٔرینِیَم، اَتھ چھِ پوش تہِ کیٛاہ لوٚگمُت نیرنہِ۔ یہِ وٕچھ بیٛاکھ جٔرینِیَم۔ یہِ وٕچھِو تُہۍ پیٖس لِلی بٔڑِس منٛز، کیٛازِ اَتھ چھِ لیٚدٕرۍ پوش نیران۔ مےٚ چھِ زٕ ترٛےٚ تھٲومٕتۍ اَتھ منٛز۔ تہٕ اَتھ منٛز ترٛایہِ مےٚ ٹھوٗلہٕ کَنجہِ، اَتھ چھِ کیلشَم مِلان أتی۔ ٹھوٗلہٕ کَنجہِ یُس کھٮ۪وان چھِ نہ ٹھوٗل، تَمیُک کَنجہِ گژھن ترٛاوٕنۍ تہٕ یہِ گوٚو سٮ۪نٹِڈ جٔرینِیَم۔ اَتھ چھِ یِوان واریاہ مُشُک۔ یہِ چھِ سٮ۪نٛٹ بَناونَس لَگان ترٛاوُن۔ یہِ وٕچھِو تُہۍ، ایریکا پام تہٕ کرٛسمَس ٹرٛی۔ یِمَن چھِ